پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ ہرگاہ کٲنٛسہِ تہِ کربلٕچ یاد از تازٕ کرٕنۍ بیترِ حق و بٲطلُک مورِک وُچھُن آسہِ، سُہ نِیِن اکھ جٲیزٕ سانہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد۔ سُہ ترٲوِن یوکُن اکھ نظر، ییٚتہِ اکہِ طرفہٕ جبرن قٲبض برہمنی طاغوت ہوسِ مُلک گیری ہٕنٛدِس نشس منٛز مبتلا سپدِتھ تمام غٲر ٲیٖنی تہٕ شیطٲنی حربہٕ ورتاوان چھُ، تہٕ بیٚیہِ طرفہٕ چھُ بظٲہِر چھوٚن تہٕ ژھوٚر کٲشُر عوام عملاً ایٖمٲنی غٲرت تہٕ جذبۂ آزٲدی سۭتۍ سرشار سپدِتھ پننہِ حصوٗلِ آزٲدی ہٕنٛدِس موقعس پٮ۪ٹھ نہ صرف قٲیِم، بلکہِ چھُن عملاً بھارتہٕ کِس غٲصِب 10 لچھ ہتھیار بند فوجس میٚژِ نوٗن دیُتمُت۔ سُہ بے اصل فوج، یس ہرگاہ کٲشرٮ۪ن پٮ۪ٹھ ظُلمہٕ جبر کیا نسل کُشی باپتھ لائسنس دِنہٕ چھِ آمٕژ، مگر امہِ باوجوٗد سپُد یہِ فوج ناکام۔ یِہوٚے چھُ وجہ کہِ پننِس ذہنی تناوس دوٗر کرنہٕ تہٕ آتمایہِ شانتی دِنہٕ باپتھ کٔرۍ أمۍ فوجن کینٛہہ کالہٕ پٮ۪ٹھٕ خودکُشی ہٕنٛز وتھ اختیار، یتھ تحت زن پرٛٮ۪تھ اکہِ نَے بیٚیہِ دۄہ کٲنٛسہِ بھارتی فوجی سٕنٛدِ خودکُشی کرنٕچ یا پننِس اہلکارس یا افسرس گوٗلۍ چلاونٕچ خبرٕ دۄہ کھۄتہٕ دۄہ تیزی سان برونٛٹھ کُن یِوان چھِ۔ امہِ باوجوٗد کہِ بھارتی حکوٗمت چھِ یِمن خبرن وُرُن یژھان کرٕنۍ۔ یہِ آو ضمناً ذِکر مقبوضہٕ جوٚم تہٕ کٔشیٖرِ اندر جٲری حق و بٲطلٕکہِ مورِکہٕ حوالہٕ۔ برہمنی طاغوت تہٕ تس سۭتۍ یزیدی لشکرس خلاف مزاحمت جٲری تھٲوِتھ چھُ کٲشُر عوام پننہِ حسینی آسنُک ثبوت پیش کرنہٕ سۭتۍ تِمن منافقن تہٕ غدارن باز یِنُک آلو دِوان، یِم شیطان صفت نریندر مودیَس سۭتۍ ساز باز کران چھُکھ۔ دپان چھُکھ مرحوٗم مشتاق کشمیری سٕنٛدِس نادس منٛز، غلط چھُ بالکل یہِ چون دعویٰ حسین سُنٛد اکھ فدٲے آسُن۔ اما ژےٚ کِتھ کٔنۍ گوار سپدان یزید سُنٛد چھُے نظام ہاے ہاے۔